یہاں پہ ہلال وانی کرکٹ کھیلتے ہوئے، بہت ہی سندر شاٹ کھیلا یہاں سے۔ 2 رن ہے، 2 رن ہے بھائی، 2 رن ہے۔ 70 آسہِ بال یا۔ آج تک آپ لوگوں نے یہ کرکٹ نہیں دیکھی ہوگی کہ ون ٹپ آؤٹ ہوتا ہے یہاں پہ۔ تَلہ مےٚ چھُ پھٮ۪رنَس منٛز گوٚو 10 رۄپیُن۔ یہاں پہ جانا پونٛسہٕ سۄمبراتے ہوئے۔ جانا صرف پونٛسہٕ سۄمبراتا ہے۔ سُہ کر درٛاو جہانگیٖرا؟ جان چھِ یَپٲرۍ پونٛسہٕ سۄمبراوان۔ أمِس خبر أمِس کَتھ کِتھ چھِ ییٖژاہ رۄپیہِ۔ جانا، ژےٚ چھِ دُنیا وٕچھان یہِ پٔٹی کھٮ۪وان۔ آ، کیٛاہ تھا؟ مےٚ 2 رن، پَکھ۔ بیٚہہ رَٹھ ہے جان، نہ وۄنۍ۔